سوشل میڈیا چھُ عام، ممبرن تہِ چھُ یلہٕ، محرابن پٮ۪ٹھ تہِ چھِ آزٲدی، ییٚمِس یوکُن خۄش کران چھِ، تٔمِس بُلاوان توکُن۔ یہِ پوٚرمُت لیوٚکھمُت نوجوان چھُ دَپان، بہٕ کَتھ پریشٲنی منٛز آسہٕ؟ یہِ مولوی صٲب چھا صحیح کِنہٕ فلٲنۍ مولوی صٲب چھُ صحیح؟ ہُہ چھُ میڈیاہَس کھسان، یہِ تہِ چھُ میڈیاہَس کھسان۔ ہُہ تہِ ممبرس پٮ۪ٹھ قرآنُک ناو ہٮ۪وان، یہِ تہِ ممبرس پٮ۪ٹھ قرآن سُنتُک ناو ہٮ۪وان۔ پرٛٲنۍ یِم تہِ پیغمبر اَسہِ سوٗزۍ، یِم سوٗزۍ محدوٗد قومن کُن اَسہِ۔ مگر چٲنۍ ذات چھےٚ، وما ارسلناک الا رحمۃ۔ تمام پیغمبر سوٗزۍ محدوٗد جاین کُن اور محدوٗد وقتہٕ خٲطرٕ۔ تُہنٛز پیغمبری روزِ قیامت کِس صبحس تام۔ اس لیے تِمن کتابن ہٕنٛدِ تحفظٕچ چھنہٕ ذمہٕ دٲری خالقِ کائناتن ہیٚژمٕژ۔ تورات پننِس صوٗرتس منٛز روزیا نہ روزیا؟ کیٛاہ اتھ چھُ پیریڈ ختم گژھان؟ انجیل پننِس صوٗرتس اندر آیا تھاونہٕ کِنہٕ نہ؟ کانٛہہ مسلہٕ گژھِ نہٕ، تِکیٛازِ اتھ کتابہِ چھُ اکھ وقت اکھ۔ مگر یُس اَسہِ قرآنِ مجید تُہُنٛد نبوت چھِ قیامت کِس صبحس تام، قرآنِ مجید تہِ کوٚتن روزِ؟ توے چھِ اَسہِ زبرِ تہٕ زیرِ تہِ حفاظت کرٕنۍ۔ پرٛٮ۪تھ کُنہِ خطس دٔچھِنۍ کھووُر چھُ شیطان کھڑا، اور پرٛٮ۪تھ کانٛہہ شیطان چھُ پننہِ وتہِ کُن بُلاوان، صراطِ مستقیمس کُن چھُنہٕ دِوان پکنہٕ کینٛہہ۔ یہِ حدیث مبارک چھُ تمہِ ساتہٕ اُمتس ذکر کوٚرمُت محمد رسول اللہ۔ تمہِ ساتہٕ ما اوس مسلکن ہُنٛد تصور؟ ژٕ ہٮ۪کھ وٕنکٮ۪ن ناو ہٮ۪تھ، یہِ گوٚو حنبلی مسلک۔ حدیث مبارک نِش اوسا یہِ کتھ؟ احمد بن حنبل اوسا دُنیاہس منٛز آمُت؟ ژٕ کیٛازِ چھُکھ غلط لوٗکن ونان؟ نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس سزاوار ذات ذوالجلالس۔ حمد و تعریفن ہُنٛد مستحق سُہ رب یُس عالمینن ہُنٛد رب چھُ، یُس رحمان تہٕ رحیم چھُ، یُس مالک یوم الدین چھُ۔ شکر و حمد تٔمِس ذات ذوالجلالس کُن، ییٚمۍ پنُن فضل و احسان اسہِ پٮ۪ٹھ کوٚر، أسۍ بنٲیِن کلمہٕ پرن والیو منٛز۔ حمد و تعریف تٔمِس ذاتس کُن، ییٚمۍ سانہِ رہبری خٲطرٕ قرآن مجیدُک نزول فرموو۔ شکر و ثنا تٔمِس خالقس کُن، ییٚمۍ قرآن مجید کہِ تفسیر تہٕ تشریح خٲطرٕ پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ کُن مبعوث فرموو۔ یُس اسہِ یِمن جمعہ کٮ۪ن خطباتن اندر زیر تفسیر سورہ مبارک چھُ، سُہ چھُ سورۃ الفاتحہ۔ اور زیر بحث یُس آیہ کریمہ چھُ، سُہ چھُ سُہ دعا یُس پرٛٮ۪تھ کٲنٛسہِ نماز پرن وٲلِس منٛگُن چھُ۔ یُس دعا پرٛٮ۪تھ کٲنٛسہِ نمازِس پرٛٮ۪تھ کُنہِ رکٲژ منٛز ضروٗری پرُن چھُ۔ سُہ دعا یُس بندٕ پانے خالقِ کائناتن ہیٚچھنو، سُہ چھُ اهدنا الصراط المستقيم۔ پروردگار، اسہِ ہاو، یہِ نہٕ مےٚ ہاو، نہ، اسہِ ہاو۔ صراط المستقیم۔ گُذشتہٕ درسس اندر، خطبس اندر کٔر اسہِ ییٚمہِ کتھِ ہٕنٛز وضاحت، قرآن مجیدن کمن کمن معنن اندر چھُ لفظ ہدایت استعمال کوٚرمُت۔ قریب قریب ؤنۍ أسۍ ژور معنی تِم یِمن اندر ہدایتُک لفظ استعمال کوٚرمُت چھُ قرآن مجیدن۔ اور ییٚلہِ بندٕ دعا چھُ منٛگان، اهدنا، پروردگار اسہِ۔ یہِ ہدایت کتھ معنیس اندر چھُ؟ ترٛےٚ معنی کٔرۍ أسۍ ذکر۔ اکھ معنی یُس اتٮ۪ن مقصود چھُ، پروردگار اسہِ کٔرزِ پنٕنۍ رہنمٲیی نصیب۔ ییٚمِس وتھ صحیح لٔج نا، تٔمِس ٲسِن منزل کوتاہ تہِ دوٗر، مگر سُہ واتہِ منزلس ٲخر۔ اهدنا، پروردگار، اسہِ کٔرزِ پنٕنۍ رہنمٲیی عطا۔ دوٚیِم معنی کوٚر اَسہِ ہدایتس، یُس قرآن مجیدن ذکر کوٚرمُت چھُ، پروردگار، یۄس یہِ رہنمٲیی ہٕنٛز وتھ اسہِ عطا کرکھ، اتھ پٮ۪ٹھ دیٖزِ اسہِ وۄنۍ پتہٕ پکنُک تہِ توفیق۔ اهدنا، اکھ دعا، اکھ ہدایت چھُ توفیق، بیاکھ چھُ رہنمٲیی۔ ترٛیٚیِم معنی تہِ چھُ ییٚتٮ۪ن مقصوٗد، پروردگار ییٚمہِ ساتہٕ حسابُک دۄہ یِیہِ، اسہِ ہٲوزِ تمہِ ساتہٕ تہِ ہدایتٕچ وتھ، اسہِ کٔرزِ جنتٕچ وتھ آسان۔ الا یُس سورہ طٰہس اندر ہدایتُک لفظ چھُ، سُہ چھُنہٕ مقصوٗد یتھ آیہ کریمس اندر کینٛہہ۔ گوٚو، أسۍ چھِ منٛگان، پروردگار، اسہِ کٔرزِ پنٕنۍ رہنمٲیی عطا، اہدنا اسہِ۔ بیٚیہِ کٔرزِ اسہِ پنُن توفیق نصیب۔ ییٚمہِ وتِچ رہنمٲیی گژھِ، یہِ چھَنہٕ رہنمٲیی یٲژ کینٛہہ، بلکہِ اتھ پٮ۪ٹھ گژھِ انسان پتہٕ پکُن تہِ، عمل پیرا تہِ گژھُن۔ تمیُک توفیق تہِ کٔرزِ عطا۔ وۄنۍ ییٚمہِ ساتہٕ اللہ تعالیٰ سے منٛگان چھُ بندٕ، یُس بندٕ اللہ تعالیٰ ہن پانہٕ یہِ دعا ہیٚچھنوو۔ رۄبَن فرماوان، ژٕ منٛگ اہدنا الصراط المستقیم، پروردگار، اسہِ دِ توفیق، اسہِ کر رہنمٲیی عطا صراط مستقیمٕچ۔ اسہِ ووٚن کہِ عربی زبٲنۍ اندر چھِ وتہِ خٲطرٕ متعدد الفاظ استعمال گژھان۔ تہٕ عربیس اندر چھِ طریق، وتہِ ونان۔ اور یہِ چھُ قرآن مجیدن تہِ یہِ لفظ استعمال کوٚرمُت۔ عربیس اندر چھِ وتہِ سبیل تہِ ونان۔ اور یہِ لفظ تہِ چھُ قرآن مجیدن متعدد مقاماتن پٮ۪ٹھ استعمال کوٚرمُت۔ مگر ییٚتٮ۪ن مقام دعا چھُ، مقام دعا کیٛاہ چھُ؟ اہدنا، پروردگار، اسہِ ہٲوزِ۔ تتٮ۪ن نہ چھُ رۄبن طریق استعمال کوٚرمُت، نہ چھُن سبیل استعمال کوٚرمُت، بلکہِ تتٮ۪ن کیٛاہ چھُ ووٚنمُت؟ اہدنا الصراط، الصراط۔ واریاہو علماء، بالخصوص علامہ ابن القیم رحمۃ اللہ علیہ، تِمو چھُ اتھ لفظس پٮ۪ٹھ زبردست بحث کوٚرمُت کہِ مقام دعاہس پٮ۪ٹھ کیازِ کوٚر خالق کائناتن لفظ صراطُک انتخاب؟ صراط مستقیم، طریق کیازِ نہٕ؟ علماء بالخصوص ابن قیم رحمۃ اللہ علیہ سٕنٛز یہِ بحث چھےٚ ونان کہِ عربی زبٲنہِ اندر چھِ صراط تتھ وتہِ ونان یتھ اندر قریب قریب پانٛژھ وصف جمع گژھان۔ پرٛٮ۪تھ کُنہِ وتہِ چھِنہٕ صراط ونان۔ یۄس انسان اختیار کرِ، یہِ گٔے صراط۔ بلکہِ پانٛژھ معنی گژھن کم از کم وتہِ منٛز لبنہٕ یِنۍ، ییٚلہِ أسۍ تتھ ونو صراط۔ علامہ ابن القیم رحمۃ اللہ علیہ چھُ لیکھان، گۄڈنیُک وصف، ان یکون الطریق مستقیما غیر معوج۔ عرب ہسا چھِ وتہِ ونان تمہِ ساتہٕ صراط، ییٚلہِ سۄ وتھ سیوٚد آسہِ، اتھ آسن نہٕ منٛز باغ دٔچھُن کھووُر موڑ۔ یتھ أسۍ ونان چھِ، یہِ حظ چھُ لِنک روڈ یپٲرۍ گژھان۔ یتھ وتہِ حظ چھُ یپٲرۍ دٔچھُن، پتہٕ ییٚلہِ برونٛٹھ پککھ، پتہٕ نیٖزِ کھووُر کِنۍ۔ اتھ چھِ عرب طریق ونان، وتھ ونان، مگر صراط وننس نہٕ۔ گوٚو صراطس اندر گژھن کم سے کم پانٛژھ وصف لبنہٕ یِنۍ۔ گۄڈنیُک وصف چھُ ان یکون الطریق مستقیما غیر معوج۔ صراطس چھِ عرب تتھ وتہِ ونان یۄس سیوٚد آسہِ، یتھ نہٕ دٔچھُن کھووُر کُنہِ تہِ جایہِ موڑ آسہِ۔ یا سبحان اللہ۔ وۄنۍ مقامِ دعاہس پٮ۪ٹھ کُس لفظ ہیٚچھنٲے خالقِ کائناتن؟ اہدنا الصراط المستقیم۔ پروردگار، اسہِ پکنٲوزِ تتھ وتہِ پٮ۪ٹھ یتھ نہٕ کُنہِ تہِ جایہِ موڑ آسہِ۔ یا سبحان اللہ۔ یہِ گژھِ سیوٚد کُنی وتھ آسٕنۍ یتھ نہٕ کُنہِ طریٖقہٕ دٔچھُن کھووُر لِنک روڈ آسہِ۔ تِکیازِ دُنیہکِس یتھ زندگی اندر ییٚمہِ ساتہٕ انسان وتہِ پکان چھُ آسان، امہِ پتہٕ چھُ دٔچھُن یا کھووُر موڑ اتھ یِوان، یِم موڑٕے چھِ انسانس پریشان کران۔ لِنک روڈس پٮ۪ٹھ چھُ اکھ شخص کھڑا گٔژھِتھ، بیٛاکھ چھُ بیٚیہِ طرفہٕ کھڑا گٔژھِتھ، اکھ چھُس پانس کُن بُلاوان، بیٛاکھ چھُس پانس کُن ناد دِوان۔ یہِ چھُ سُہ مقام انسان سٕنٛزِ زندگی پٮ۪ٹھ، ییٚلہِ انسان صراطس پٮ۪ٹھ نہٕ وتہِ پٮ۪ٹھ پکان چھُ۔ اوے چھُ یہِ لفظ ہیٚچھناے تۄہہِ یتھ اسلام، یہِ کیٛاہ چھُ؟ یہِ چھُ صراطِ مستقیم۔ صراطِ مستقیم اکھ وصف چھُ، اتھ آسہِ نہٕ کُنہِ تہِ جایہِ موڑ۔ یُس سٲنۍ زندگی، دیٖنی زندگی چھِ، یہِ چھِ یِموٕے موڑو پریشان تھٲومٕژ کٔرِتھ۔ یِمے لِنک روڈ چھِ، پرٛٮ۪تھ کُنہِ روڈس پٮ۪ٹھ چھُ اکھ اکھ شخص کھڑا گٔژھِتھ، یُس ونان چھُ، یوکُن پھیر، دٔچھُن کُن، بہٕ چھُسے صحیح، باقٕے سٲری غلط۔ بیٛاکھ چھُ بیٚیِس موڑس پٮ۪ٹھ کھڑا، یہِ چھُ دپان، نہ، سٲری بٲطلس پٮ۪ٹھ، حقس پٮ۪ٹھ چھُسے بہٕ۔ مگر رۄبس ٲسۍزیو کیٛاہ منٛگان؟ صراطِ، نہ سا پروردگار، مےٚ چھُس واریاہ کمزور۔ بہٕ چھُس سۄ رہنمٲیی منٛگان، مےٚ پکنٲوزِ تتھ وتہِ پٮ۪ٹھ، یتھ نہٕ کُنہِ موڑٕے کُنہِ جایہِ آسہِ، کٲنٛسہِ ہُنٛد کھڑا گژھُن چھُنہٕ مُمکِنٕے تتہِ۔ عرب چھِ ونان صراط، ییٚلہِ وتہِ منٛز پانٛژھ وصف لبنہٕ یِن۔ اکھ وصف کیٛاہ چھُ؟ تتھ وتہِ چھُنہٕ موڑ آسان، یہِ چھِ سیوٚد آسان۔ از وٕچھِو سٲنۍ زندگی کِتھ پٲٹھۍ چھےٚ بحیثیت اسلٲمی زندگی تقسیٖم یتھ معاشرس اندر۔ پرٛٮ۪تھ کٲنٛسہِ چھُ باسان، بہٕ چھُس پننہِ وتہِ پٮ۪ٹھ صحیح۔ پرٛٮ۪تھ کُنہِ موڑس پٮ۪ٹھ چھُ ناد دِنہٕ وول ونان، نہ، ژٕ چھُکھ غلط، صحیح چھُسے بہٕ۔ پتہٕ سُہ مسلکن ہٕنٛدِس بُنیادس پٮ۪ٹھ تٔمِس بُلاوان چھا، جماعتن ہٕنٛدِس ناوس پٮ۪ٹھ تٔمِس صحیح غلط قرار، پننِس پانس صحیح قرار دِوان چھا، شخصیاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ، بہٕ چھُسے فلٲنۍ عٲلِم، فلٲنۍ سکالر، سُہ چھُسن بہٕ فالو کران اور وتھ چھےٚ تٔمۍ سٕنٛزٕے صحیح اور تمام ملت چھِ نعوذ باللہ وُنیُک تام غلط ٲسمٕژ۔ پتہٕ گوٚو شہرن ہُنٛد ناو، یہِ چھُ وۄنۍ ماضی یِچ کتھ روٗزمٕژ، شہرن کُن بُلاوان چھُ۔ اوے ہیٚچھنٲومٕتۍ چھِ أسۍ خالقِ کائنات کُن پرٛٮ۪تھ نٮ۪مازِ منٛز، بلکہِ پرٛٮ۪تھ کُنہِ رکعتس اندر ٲسۍ منٛگان، اہدنا الصراط، پروردگار، مےٚ ہٲوزِ سۄ وتھ یۄس صراط آسہِ۔ صراط معنی گوٚو تتھ گژھِ نہٕ موڑ کُنہِ جایہِ آسُن، بہٕ چھُس کمزور۔ علمٕچ گہرٲیی چھنہٕ منٛز پرٛٮ۪تھ کُنہِ کٲنٛسہِ شخصس کتہِ آسہِ علم مُکمل۔ مےٚ کٔرزِ پنٕنۍ رہنمٲیی عطا، مےٚ پکنٲوزِ بُنیٲدی تٔتھۍ وتہِ پٮ۪ٹھ یتھ نہٕ کُنہِ تہِ جایہِ موڑ آسہِ۔ اوے چھُ سُہ مشہوٗر حدیث مبارک ییٚتہِ ذہنس اندر تھاوُن، بیان ٲسۍ کران حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ کبارِ صحابہ ٲسۍ۔ نوجوانن ہٕنٛدِ تربیت خٲطرٕ چھِ أسۍ بار بار کٲنٛسہِ صحابی سُنٛد ناو ہٮ۪وان اور تٔمۍ سٕنٛدِس فضیلتس کُن اشارٕ کران، تاکہِ یہِ سٲنۍ یہِ پود چھِ، یِمن گژھِ تربیت گژھٕنۍ صحابن ہٕنٛدِس محبتس پٮ۪ٹھ۔ اور بیٚیہِ چھِ أسۍ بار بار ونان، یتھ دِلس اندر صحابن ہُنٛد محبت آسہِ، تِمن روزیو قرآنِ مجیدُک محبت دِلس اندر۔ ییٚتہِ صحابن ہٕنٛز عظمت دِلن اندر آسہِ، تتہِ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز عظمت تہِ بٔسِتھ۔ عبداللہ بن مسعودس متعلق ٲسۍ بیان کران محمد رسول اللہ، فرمان، من احب ان یقرأ القرآن غضا کما انزل۔ صحابو، اگر تۄہہِ منٛز کانٛہہ شخص آسہِ یژھان بہٕ پرٕ ہا قرآن مجید تِتھے پٲٹھۍ مِٹھاسس سان، خوٗبصوٗرت دِلکش آوازِ اندر، خوٗبصوٗرت تلفظس اندر، تِتھے پٲٹھۍ یِتھ پٲٹھۍ مےٚ پٮ۪ٹھ نٲزِل چھُ آمُت کرنہٕ، تیٚلہِ ٲسۍزیو تِتھے پٲٹھۍ قرآن مجید پران، یِتھ پٲٹھۍ قرآن مجید وُچھوُن حضرت عبداللہ بن مسعود پران۔ یا سبحان اللہ۔ راوی بیان کر عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، خط لنا رسول اللہ خطا صلی اللہ۔ اکہِ دۄہ سا دیُت خط اکھ زٔمیٖنس پٮ۪ٹھ محمد رسول اللہ۔ ثم خط خطوطا عن یمینہ وعن شمالہ۔ ییٚمہِ ساتہٕ سیوٚد خط کھیوٗنٛچ پیغمبر کریم صلی اللہ علیہ وسلم، امہِ پتہٕ کھیٖنچِکھ لۄکٕٹۍ لۄکٕٹۍ خط دٔچھُن تہِ تہٕ کھووُر تہِ۔ اکھ خط دِتُکھ، کھیٖنچُکھ صحیح سیوٚد، پتہٕ کھیٖنچِکھ خط دٔچھُن تہِ تہٕ کھووُر تہِ۔ امہِ پتہٕ فرمووُکھ، ہذہ سبل، یا سبحان اللہ۔ صحابو، یِم اَسہِ دٔچھِنۍ کھووٕرۍ خط کھیٖنچ نا یتھ لاینہِ منٛز، یِم چھِ سبل، اتٮ۪ن آو نہٕ صراط سبیل، یِم چھِ وتہٕ۔ علی کل سبیل منہا شیطان یدعو الیہ۔ صحابو، یہِ چھَنہٕ صراط ما چھِ، یہِ کیٛاہ چھےٚ؟ یہِ چھِ وَتھ، سبیل۔ مگر یاد تھٲیزیو، یِم تہِ دٔچھِنۍ کھووٕرۍ یِم سبیل وَتہٕ چھَو، پرٛٮ۪تھ کُنہِ وَتہِ پٮ۪ٹھ چھُ شیطان کھڑا۔ یدعو الیہ، اور پرٛٮ۪تھ کانٛہہ شیطان چھُ پننہِ پننہِ وَتہِ کُن لوٗکَن ناد دِوان۔ اہدنا الصراط، پروردگار، اسہِ ہٲوزِ سۄ صراط یتھ نہٕ کُنہِ جایہِ کانٛہہ کھڑا آسہِ، سیوٚد آسہِ۔ أزکِس نوجوانس چھُ بُنیٲدی یِہوٚے چیلنج۔ تِمن نوجوانن یِمن أسۍ ونان، یِم ہسا چھِ اسلام پسند نوجوان، دیٖنس سۭتۍ محبت تھاون وٲلۍ، دیٖنس اپناون وٲلۍ نوجوان، تِم چھِ پریشان۔ غٲرن ہٕنٛز چھَنہٕ کتھ۔ سوشل میڈیا چھُ عام، ممبرن تہِ چھِ یلہٕ، محرابن پٮ۪ٹھ تہِ چھِ آزٲدی، ییٚمِس یوکُن خۄش کران چھِ تٔمِس سُہ بُلاوان توکُن۔ یہِ پوٚرمُت لیوٚکھمُت نوجوان چھُ دَپان، بہٕ کَتھ پریشٲنی منٛز آسہٕ ہا؟ یہِ مولوی صٲب چھا صحیح کِنہٕ فلٲنۍ مولوی صٲب چھُ صحیح؟ ہُہ چھُ میڈیاہَس کھسان، یہِ چھُ میڈیاہَس کھسان۔ ہُہ تہِ ممبرس پٮ۪ٹھ قرآنُک ناو ہٮ۪وان، یہِ تہِ ممبرس پٮ۪ٹھ قرآن سُنتُک ناو ہٮ۪وان۔ یہِ نہ ژےٚ کانٛہہ دھوکہٕ دی۔ یہِ حدیث مبارک، امیُک راوی چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اور یِم الفاظ چھِ بیان کٔرمٕتۍ محمد رسول اللہ۔ فرماو، ہذہ سبل، یِم چھو مختلف وتہٕ اتھ صراط مستقیمس دٔچھِنۍ کھووٕرۍ۔ علی کل سبیل منہا شیطان یدعو الیہ۔ پرٛٮ۪تھ کُنہِ خطس دٔچھِنۍ کھووٕرۍ چھُ شیطان کھڑا، اور پرٛٮ۪تھ کانٛہہ شیطان چھُ پننہِ وتہِ کُن بُلاوان، صراط مستقیمس کُن چھُنہٕ دِوان پکنہٕ کینٛہہ۔ یہِ حدیث مبارک چھُ تمہِ ساتہٕ اُمتس ذکر کوٚرمُت محمد رسول اللہ۔ تمہِ ساتہٕ ما اوس مسلکن ہُنٛد تصور؟ ژٕ ہٮ۪کھ وٕنکٮ۪ن ناو ہٮ۪تھ، یہِ گوٚو حنبلی مسلک۔ حدیث مبارک وِزِ اوسا یہِ کتھ؟ احمد بن حنبل اوسا دُنیاہس منٛز آمُت؟ ژٕ کیٛازِ چھُکھ غلط لوٗکن ونان؟ یہِ مسلکی تضاد یُس ژےٚ ملتس اندر پیدا کوٚرُتھ پننہِ خٲطرٕ، اتھ چھنہٕ کُنہِ تہِ جایہِ۔ اوے ٲسۍ ائمۃ الاعلام، امام ابو حنیفہ رحمۃ اللہ علیہ، امام شافعی رحمۃ اللہ علیہ، احمد بن حنبل، یِم تہِ ائمہ گُزریمٕتۍ، اگر تِہنٛدۍ اقوال تُہۍ جمع کٔرِو، ییٚتھۍ مقامس پٮ۪ٹھ وٲتِو تُہۍ۔ تِمو کٔر دیٖنٕچ خدمت رۄبہٕ سٕنٛدِ خٲطرٕ، پننہِ ذاتہٕ خٲطرٕ نہٕ کینٛہہ۔ یہِ مسلکُن یہِ ناو کوٚر اَسہِ متعارف، تِمو چھُنہٕ کوٚرمُت۔ تِم ٲسۍ وَنان، "اذا صح الحدیث"، یا سبحان اللہ۔ ییٚمِس امام سٕنٛز پوٗرٕ زندگی قرآن و سنت کِس ترویجس تہٕ اشاعتس اندر صرف گٔمٕژ۔ اکھ ماڈل اکھ نیوٗن یہِ زندگی اندر حضرت امام ابو حنیفہ رحمۃ اللہ علیہ۔ پٔرِو سیرت امام صٲبٕنۍ، پٔرِو سیرت احمد بن حنبل سٕنٛز رحمۃ اللہ علیہ۔ امہِ پتہٕ وٕچھِو تِمو کۭژاہ جدوجہد کٔرمٕژ چھےٚ اور دیٖنہٕ خٲطرٕ کۭتیاہ تکالیف چھِ تِمو برداشت کٔرمٕتۍ۔ بلکہ أکِس أکِس امام سٕنٛز سیرت چھےٚ تاریخ اسلامُک مستقل باب۔ پتہٕ ٲسۍ ٲخٕر تِم فرماوان طالب علمن، محبت کرن والٮ۪ن، عامۃ المسلمینن، "اذا صح الحدیث"، یا سبحان اللہ۔ کۭتیاہ مخلص چھِ ٲسمٕتۍ تِم، کۭژاہ للہیت چھِ اتھ قومس اندر ٲسمٕژ، یِمن امامن اندر ٲسمٕژ۔ فرمووُکھ، لوکو، "اذا صح الحدیث"، اسہِ ہا کٔر محنت، اسہِ ہا واتنووُ تۄہہِ دیٖن، مگر معصوم ما چھُ کانٛہہ؟ وحی کِس معاملس اندر اوس معصوم اکٕے ذات، محمد رسول اللہ۔ فرماو، "اذا صح الحدیث"، ییٚلہِ حدیث مبارک صحیح لبیو، بیٚیہِ طرفہٕ لبیو میون قول، "فہو مذہبی"، میون مسلک چھُ سُے یہِ حدیث مبارک بیان کرِ۔ اگر یِہوٚے نقطہٕ اَسہِ سمجھ یی ہا مسلمان، أسۍ بٹہٕ ہوا مسجدن منٛز، مسلکن منٛز، فکرن اندر۔ عجیب کتھ، ییٚمہِ ساتہٕ بیان کوٚر محمد رسول اللہ، فرما، "هذه سبل على كل سبيل منها شيطان يدعو إليه"۔ اوٚتتھ تام فرمو، امہِ پتہٕ کوٚر اتھ قولس محمد رسول اللہ استشہاد، کوٹ کوٚرُکھ سورہ انعام، آیت نمبر 153۔ فرماوکھ، پرٛٮ۪تھ کُنہِ صراطِ مستقیم چھو سۄے یُس مےٚ خط کھیوٚچُو۔ دٔچھِنۍ کھووُر یِم تہِ وَتہٕ چھو، پرٛٮ۪تھ کُنہِ وَتہِ پٮ۪ٹھ چھُ شیطان کھڑا۔ پتہٕ کٔرٕکھ سورہ انعامُک یہِ آیہ کریمہ کوٹ، فرمو محمد رسول اللہ۔ رب سُنٛد آیہ کریم پوٚرُکھ، "وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا"۔ یِمے لفظ چھِ ییٚتہِ۔ اکھ چھُ صراط، بیٚیہِ کیٛاہ چھُ؟ مستقیم۔ سورہ فاتحس منٛز کیٛاہ چھِ پران؟ اهدنا، پروردگار، مےٚ نہٕ، اَسہِ ہٲوزِ الصراط المستقیم۔ سورہ انعامس اندر چھُ وَأَنَّ هَذَا صِرَاطِي، یِم دٔچھُن کھووُر چھو، یِم چھو نہٕ وَتہٕ صحیح۔ وَتھ چھو سۄے صحیح یَتھ کُن بہٕ ناد چھُسو دِوان، سۄ کیٛاہ چھےٚ؟ صراط مستقیم۔ سیوٚد، یہِ چھُنہٕ دٔچھُن کھووُر کینٛہہ۔ نہ چھُ اَتھ منٛز مسلکٕے، نہ چھُ دارالعلومٕے، نہ چھُ شخصیاتٕے، نہ چھُ مفتی صٲبٕے، نہ کٕہٕنۍ صٲب چھُنہٕ اَتھ۔ فرماو، فاتبعوه۔ صحابہ، یُس یہِ کھیٖنچ نا مےٚ لایِن سیوٚد، یہِ کٔرۍزیو فالو، أتھۍ وَتہِ پٮ۪ٹھ پٔکۍزیو۔ فرماو، ولا تتبعوا السبل، بیٚیہِ چھُ آمُت یہِ لفظ۔ ولا تتبعوا السبل، یِم وَتہٕ چھَو نا دٔچھِنۍ کھووُر، لِنک روڈ، موڑ، دٔچھِنۍ کھووُر، یِم کٔرۍزیوکھ نہٕ فالو کینٛہہ۔ اگر یہِ کرو، سیوٚز وَتھ ترٛٲوو، سیوٚز وَتھ کیٛاہ چھےٚ؟ یہِ بیان کوٚر خالقِ کائناتن قرآنِ مجیدس اندر۔ ییٚمہِ قرآنِ مجیدٕچ تشریح تفسیر بیان کوٚر محمد رسول اللہ۔ اگر سۄ سیوٚز وَتھ تۄہہِ رٔٹِو نہٕ، تِکیٛازِ سیوٚز وَتھ کۄس چھےٚ؟ ییٚمہِ ساتہٕ یہِ حدیث مبارک بیان کوٚر پیغمبر، یہِ ما آسہِ پتہٕ، یہِ ما یی پتہٕ؟ یہِ چھِ کلیئر تَمہِ ساتہٕ گٔمٕژ۔ فرموکھ، فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله۔ اگر یِمن لِنک روڈن کُن گوٚو، دٔچھُن کھوفُر گوٚو، یۄس اللہ تعالیٰ سٕنٛز صراط مستقیم چھُ، امہِ نِش ہٹِو، جُدا گٔژھِو، بٔٹِو پتہٕ۔ یہِ چھُنا سُے دور ییٚمہِ ساتہٕ نہٕ مسلک ٲسۍ؟ یہِ چھُنا سُے دور ییٚمہِ ساتہٕ نہٕ جمٲژ آسہٕ؟ یہِ چھُنا سُے دور ییٚمہِ ساتہٕ یہِ آیہ کریم نٲزِل گوٚو اور محمد رسول اللہ امہِ آیہ کریمٕچ تشریح فرماوان چھُ؟ یہِ چھُنا سُے دور ییٚمہِ ساتہٕ نہٕ مُسلمانن منٛز دڑٕ بندی ٲس؟ اهدنا الصراط المستقيم۔ پروردگار، ابن قیم رحمۃ اللہ علیہ فرمان کہ صراط چھِ عربیس اندر ونان ییٚلہِ وتہِ منٛز پانٛژھ صفت آسن، نتہٕ چھِ سبیل۔ ان یکون الطریق مستقیما غیر معوج۔ تتھ وتہِ گژھیو گۄڈنیُک صفت آسُن، سُہ آسیو سیوٚد، تتھ آسہِ نہٕ موڑ کُنہِ جایہِ۔ گوٚو، أسۍ کیٛاہ چھِ رۄبس منٛگان؟ پروردگار، اہدنا، اَسہِ کٔرۍ زِ رہنمٲیی تَمہِ وَتہِ ہٕنٛز یَتھ نہٕ کُنہِ تہِ جایہِ موڑ آسہِ۔ سیوٚد آسہِ۔ موڑٕے چھا پریشان کران؟ لِنک روڈ آو، یَپٲرۍ گژھا کِنہٕ یَپٲرۍ گژھٕ؟ پروردگار، رہنمٲیی پتہٕ مےٚ دیٖزِ توفیق اتھ سیٚزِ وتہِ پٮ۪ٹھ پکُن۔ یہِ ہدایتُک معنی اَسہِ پٔتمِس جمعس اندر کوٚر۔ فرمووُکھ کہِ دوٚیِم وصف، ان یکون الطریق ممہدا لا صعود فیہ ولا نزول۔ عربی زبٲنۍ اندر چھِ وتہِ ونان، ییٚلہِ تتھ اندر پانٛژھ صفت آسن۔ اکھ گوٚو کہِ سُہ آسہِ سیوٚد، تتھ آسن موڑ کُنہِ جایہِ۔ دوٚیِم صفت، سُہ آسہِ ہموار سۄ وتھ، تتھ آسہِ ہیوٚر بۄن کُنہِ جایہِ۔ یا سبحان اللہ۔ قرآن مجیدُک انتخاب خالق کائنات سُنٛد، نہ کوٚرُن طریق مقامِ دعاہس پٮ۪ٹھ، نہ کوٚرُن سبیل، بلکہِ کیٛاہ ووٚنُن؟ اهدنا الصراط۔ اتھ انتخابس اندر وٕچھِو کوتاہ اعجاز۔ وتھ نہ ٲسۍ نہٕ بلکہِ صراط منٛز اللہ تعالیٰ۔ دوٚیِم وصف آسیو، اتھ آسیو نہٕ اُتراو چڑاو کُنہِ جایہِ، یہِ وتھ آسہِ، اکھ آسہِ سیٚز، بیٚیہِ کیٛاہ آسہِ؟ ہموار۔ یہِ ہموار، فإن خیر الحدیث کتاب۔ وۄنۍ ما چھِ مسلہٕ کہِ جنگٕے ما روٗد اَتھ کُنہِ جایہِ؟ ہموار سیوٚد۔ دوستو، جوانو، بہٕ چھُسو تۄہہِ ونان، اللہ رب العزت سُنٛد قسم، یُس یہِ امام سۭتۍ ممبر چھُ، یہِ چھُ امانت اَسہِ نِش۔ اتھ جذبس متعلق چھُس بہٕ تۄہہِ، مےٚ چھَنہٕ کانٛہہ یہِ، نعوذ باللہ، بہٕ کرٕ پنٕنۍ قبر ژھٕنہٕ بہٕ زٲلِتھ اور امہِ پتہٕ کرٕ بہٕ پنٕنۍ فکر اجاگر ممبرس پٮ۪ٹھ۔ مسلکن ہٕنٛز جنگ چھنہٕ۔ پرٛٮ۪تھ کانٛہہ شخص، نوجوان، نمازِ پتہٕ اگر تٔمِس سوال تہِ آسہِ، بہٕ چھُس 10-15 منٹن بیٚہوان تاکہِ تُہُنٛد سوال تہِ ہیٚکہٕ بہٕ بوٗزِتھ، کانٛہہ پرواے چھُنہٕ۔ مگر اتھ نۄقطس وٲتۍ زیو أسۍ۔ اتھ پٮ۪ٹھ کٔرۍزیو غور و فکر، یہِ قرآنِ مجیدن کیازِ کوٚر یہِ صراط استعمال، صراط مقامِ دعاہس پٮ۪ٹھ، اهدنا الصراط المستقیم۔ ابن قیم رحمۃ اللہ علیہ لیکھان کہِ دوٚیِم وصف کہِ سۄ چھےٚ وتھ آسان ہموار۔ نہ آسٮ۪س موڑ، نہ آسٮ۪س اُتراو تہٕ نہ آسٮ۪س چڑاو۔ یُس یہِ اُتراو چڑاو چھُنا، یہِ چھُ زندگی اندر، سفرس اندر زبردست پریشان انسانس کران۔ اُتراو چڑاو کتہِ چھُ سانہِ زندگی منٛز، دینی زندگی منٛز؟ شخص اکھ چھُ، یہِ چھُ کانٛہہ سسٹم یا کانٛہہ نظام، عقیدٕ، نظریہ، یہِ چھُ فالو کران، امہِ پتہٕ چھُ 10 ؤرین عٲلمن نِش واز بوزان۔ 10 وٕہٕرۍ چھِ أمِس ننان، ہے، اَسہِ چھُ سورُے غلطٕے۔ گوٚو 10 ؤرین ہُنٛد سفر، أمِس چھُ پٮ۪وان واپس وَسُن۔ وۄنۍ چھُ کھسان، پتہٕ چھُ بیٚیہِ سُنٛد فالو کران، اَمہِ پتہٕ چھُ کھسان بیٚیِس وَتہِ۔ أمۍ سٕنٛز زندگی چھُ گُزران، اَکہِ طرفہٕ چھُ یِوان أکِس بالَس کھسان، بیٚیہِ بالہٕ وَسان۔ کٲشِر پٲٹھۍ چھِ یَتھ وَنان۔ اس لیے گژھِ ربس منٛگُن، پروردگار، مےٚ کیٛاہ ہٲوزِ صراطِ، یتھ نہٕ کُنہِ تہِ جایہِ اُتراو چڑاو، سۄ گژھِ سیٚز آسٕنۍ، ہموار۔ اوے اگر تُہۍ پٔرِو تمام تفاسیر پٔرِو، ییٚلہِ مفسرین صراطِ مستقیم شرح کران، کینٛہہ اقوال تھاوٕ بہٕ مفسرین ہٕنٛدۍ تۄہہِ برونٛہہ کنہِ۔ والقرآن۔ صراط مستقیم، یُس یہِ دعا کران چھُکھ نا، اهدنا الصراط، مفسرین لیکھان، یہِ ہسا چھُ قرآن، یہِ چھُ قرآن۔ دُنیہکِس کٲنٛسہِ تہِ عٲلمہٕ سٕنٛز کِتاب پر، ژٕ ہٮ۪ککھٕ ؤنِتھ، شہادت دِتھ کہِ اتھ منٛز آسہِ نہٕ کانٛہہ نۄقطہٕ غلط؟ ضروٗری چھا؟ مگر دُنیاہس اندر چھِ اکھ کِتاب، سۄ چھِ اکھ کِتاب، اگر تتھ 1400 ؤری برونٛٹھ کُنہِ جایہِ زبر آسہِ لٔگِتھ، آز چھےٚ سۄے زبر تٔتھی۔ اگر کُنہِ جایہِ کسرا ٲس، سۄ کسرا چھےٚ تٔتھی۔ یہِ گٔے زبر زیری، چھَنہٕ فرق۔ منٛزٕ چھِ 1400 ؤری گُزران۔ یہِ پرنٹ وغٲرٕ میڈیا ٹیکنالوجی ٲس نہٕ، مگر انا نحن نزلنا الذکر، یا رسول اللہ۔ پرٛٲنۍ یِم تہِ پیغمبر اَسہِ سوٗزۍ، یِم سوٗزۍ محدوٗد قومن کُن اَسہِ۔ مگر چٲنۍ ذات چھےٚ، وما ارسلناک الا رحمتا۔ تمام پیغمبر سوٗزۍ محدوٗد جاین کُن اور محدوٗد وقتہٕ خٲطرٕ۔ تُہنٛز پیغمبری روزِ قیامت کِس صبحس تام۔ اس لیے یِمن کِتابن ہٕنٛدِ تحفظٕچ چھنہٕ ذمہٕ دٲری خالقِ کائناتن ہیٚژمٕژ۔ تورات پننِس صوٗرتس منٛز روزیا نہ روزیا، کیٛاہ اتھ چھُ پیریڈ ختم گژھان؟ انجیل پننِس صوٗرتس اندر آیا تھاونہٕ کِنہٕ نہ؟ کانٛہہ مسلہٕ گژھِ نہٕ، تِکیٛازِ اتھ کِتابہِ چھُ اکھ وقت اکھ۔ مگر یُس اَسہِ قرآنِ مجیٖد، تُہُنٛد نبوت چھِ قیامت کِس صبحس تام، قرآنِ مجیٖد تہِ کوٚتن روزِ؟ توے چھِ اَسہِ زبرِ تہٕ زیرِ تہِ حفاظت کرٕنۍ۔ یہِ چھُ صراط مستقیم، اگر یہِ اکھ تفسیٖر سمجھ۔ اچھا، رٔٹِو یہِ قرآنِ مجیٖد، یہِ کانٛہہ مسلک چھا ونان اَسہِ چھُ بدل قرآن؟ کانٛہہ چھا ونان؟ یَتھ اُمتس قرآنِ مجیٖد کُنُے آسہِ، یہِ چھُ عجیٖب، سُہ کیٛازِ بچہِ، سُہ کیٛازِ گژھِ تیٚلہِ تقسیٖم، ییٚلہِ قرآن کُنُے چھُ؟ أکِس درسس اندر کوٚر مےٚ ذِکِر، بس اِشارٕ کرٕ، ییٚلہِ قرآنِ مجیٖد چھُ ونان، اذکروا نعمت اللہ۔ نوٗنس چھےٚ زیر، أکِس دۄن مقاماتن پٮ۪ٹھ چھےٚ نوٗنس زبر۔ نہ، نہ۔ یہِ چھِ برابر 1400 ؤری برونٛٹھ تہِ ٲس اتٮ۪ن زبر، آز تہِ چھِ یِہوٚے زبر۔ یتھ اُمتس قرآنِ مجیٖد کُنُے آسہِ، زبرِ تہٕ زیرِ منٛز آسہِ نہٕ اختلاف، تِہنٛدِس عقیٖدس منٛز کیٛازِ آسہِ تیٚلہِ اختلاف؟ یہِ کِتھ پٲٹھۍ بنہِ؟ سجدٕ کٔمِس کرُن؟ اللہ۔ سجدُک سزاوار کُس؟ اللہ۔ کُنہِ مسلکس منٛز چھا اختلاف روٗدمُت اتھ؟ کٲنٛسہِ امامن؟ پوٗرٕ تاریخ حیات زندگی پٔرِو ابو حنیفہ رحمۃ اللہ علیہ سٕنٛز، امام شافعی سٕنٛز، ابن تیمیہ سٕنٛز، امام ذہبی سٕنٛز۔ کُنہِ تہِ جایہِ لیکھِو، کُنہِ تہِ جایہِ پٔرِو نہٕ۔ کٲنٛسہِ کیٛاہ چھُ اِشارتن کنایتن ووٚنمُت، صراحتن چھَنہٕ کتھ کہِ تعظیٖمُک سجدٕ تہِ ہٮ۪کو غیر اللہ سٕنٛدِ۔ نعوذ باللہ۔ نعوذ باللہ۔ یہِ ملت کوٚتن وٲژ؟ یہِ اُمت کوٚتن وٲژ؟ بعض مفسرین لیکھان، هو الاسلام۔ یہِ صراط مستقیم کیٛاہ چھُ؟ هو الاسلام۔ بعض چھِ لیکھان، هو السنہ۔ یُس صراط مستقیم چھُ، یہِ چھُ سۄ رہنمٲیی یۄس قرآن کِس تفسیٖرس اندر ذِکر کٔر محمد رسول اللہ۔ علماء لیکھان، وکل هذه الاقوال مآلها واحد۔ صراط مستقیمس قرآن کر تفسیٖر، اسلام کر تفسیٖر، سنت کر تفسیٖر، ٲخٕر کتھ چھِ اکٕے، کُنی کتھ۔ أکسٕے مقامس پٮ۪ٹھ واتکھ ژٕ۔ غۄلٲمی کٔمۍ سٕنٛز؟ اللہ۔ سجدٕ کٔمِس؟ اللہ۔ عبادت کٔمِس؟ مگر عبادت ہیٚچھناون وول چھُ محمد رسول۔ لأن من التزم القرآن التزم بالاسلام۔ ییٚمۍ قرآن روٚٹ، تٔمۍ روٚٹ پوٗرٕ اسلام۔ ومن التزم الاسلام التزم النبی صلی اللہ علیہ وسلم۔ ییٚمۍ سنت، ییٚمۍ اسلام روٚٹ، تٔمۍ روٚٹ نبی صلی اللہ علیہ وسلم۔ فرق کیٛاہ؟ چھا وٕنکٮ۪ن مُمکِن کانٛہہ عٲلِم وۄتھِ، بہٕ چھُسے فلٲنۍ شخصس فالو کران؟ صراط مستقیم چھُ یِہوٚے۔ بہٕ چھُسے فلٲنۍ آیڈیالجی فالو کران، صراط مستقیم چھُ یِہوٚے۔ بہٕ چھُسے فلٲنۍ مسلکس پٮ۪ٹھ پکان، صراط مستقیم چھا؟ کِتھ پٲٹھۍ ہیٚکہِ مُمکِن گٔژھِتھ؟ اَکُے ما چھُ، تیٚلہِ چھُ ژۄن پانٛژن طرفن لُکھ بُلاوان۔ وقت گوٚو ختم، الا اکھ چیٖز اوس ذِکر ییٚتہِ ضروٗری کرُن کہِ ابن قیم رحمۃ اللہ علیہ فرمان، یُس یہِ قرآن مجیدن صراط استعمال کوٚرمُت چھُ، عربیَس اندر چھِ ییٚلہِ اتھ اندر پانٛژھ وصف لبنہٕ یِن، تیٚلی چھِ صراط، نتہٕ چھِ سبیل۔ ہذہ سبل۔ گۄڈٕنیُک وصف آسہِ، اتھ آسان نہٕ کُنہِ تہِ جایہِ موڑ۔ آسہِ سۄ۔ دوٚیِم وصف چھُ، اتھ آسہِ نہٕ اُتراو چڑاو کُنہِ جایہِ، یہِ وتھ آسہِ ہموار۔ صحابہٕ کِتھ پٲٹھۍ ٲسۍ اتھ منہجس سمجھن وٲلۍ؟ اسہِ ہسا چھُ صراط مستقیم، تِمن کیازِ گٔے نہٕ تفرقات دیٖنہٕ کِس معاملس اندر، سجدٕ کِس معاملس اندر، عقیٖدٕ کِس معاملس اندر، عملہِ ہٕنٛدِس معاملس اندر؟ تِم ٲسۍ دراصل یہِ صراط مستقیم سمجھان، عظمت قرآن زانان، مقام نبوتُک اوسُکھ ادراک۔ یہِ قرآن مجیدُک یہِ تفسیر خٲطرٕ چھُ خالق کائناتن مبعوث کوٚرمُت محمد رسول اللہ۔ اگر اَسہِ قرآن چھُ سمجھُن، سُہ سمجھایہِ محمد رسول اللہ۔ اور یُس قرآن پیغمبرن سمجھٲے، تَمِکۍ گۄڈٕنِکۍ سٹوڈنٹ تہٕ طالب علم ٲسۍ صحابۃ الکرام۔ یِمن ڈائریکٹ ہیٚچھناوان اوس محمد رسول اللہ۔ آز چھُ حجُک وقت، حٲج صٲب چھِ حجٕچ تیٲری کران، واریاہن علاقن ہٕنٛدۍ وٲتۍ۔ اللہ تعالیٰ چھُ منٛگان، پروردگارا، صحیح سلامت پٲٹھۍ واتنٲیزِ۔ یُس مقصد حج چھُ، تتھ اندر کٔرۍزِ کامیاب۔ یۄس ییٚتٮ۪ن جماعت چھےٚ، واریاہ آسان تڑپان امہِ خٲطرٕ۔ پروردگار، تِمن تہِ گژھِ تتِچ وتھ آسان۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس گژھِ دِلہِ جگرس اندر یہِ کتھ بٔسِتھ آسٕنۍ۔ ییٚتہِ چھُ قرآنُک نزول گوٚمُت، پیغمبر سٕنٛز ولادت گٔمٕژ، پیغمبرن دیٖن پھٔہلومُت۔ تمہِ شہرٕچ تہِ کرٕ ہا بہٕ زیارت۔ مگر منہج کیٛاہ اوس صحابن؟ حجٕچ عبادت چھےٚ آز وۄنۍ قریب یِنہٕ واجٮ۪ن۔ کِتھ پٲٹھۍ ٲسۍ صحابہٕ صٲب حجٕچ عبادت سمجھان؟ تصور عبادت کیٛاہ اوس حجس اندر صحابن؟ فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله۔ یہِ کیٛاہ اوس اُجاگر صحابن اندر یہِ عقیدٕ تہٕ منہج؟ وقت گوٚو، الا بہٕ کرٕ ہا أکِس واقعس کُن اشارٕ۔ لیکن انشاءاللہ فرمان، بإذن اللہ، یِنہٕ وٲلِس خطبس اندر گژھِ امِچ وضاحت۔ باقٕے ترٛےٚ وصف تہِ کرو أسۍ بیان کہِ عربس اندر کر چھِ ونان وتہِ صراط۔ اللہ تعالیٰ چھُ منٛگان، پروردگار، اهدنا الصراط المستقيم، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، فاعتبروا يا أولي الألباب لعلكم تذكرون۔